It is cold weather today. آز چھُ ٹھنڈٕ موسم۔ آز چھُ ٹھنڈٕ موسم۔ How much does a kilo of rice cost? 1 کِلو توٚمُل کٔہۍ چھُ؟ 1 کِلو توٚمُل کٔہۍ چھُ؟ How much does it cost? اتھ کیٛاہ چھُ قۭمتھ؟ اتھ کیٛاہ چھُ قۭمتھ؟ I'm hungry. مےٚ چھِ بۄچھِ لٔجمٕژ۔ مےٚ چھِ بۄچھِ لٔجمٕژ۔ I need something to eat. مےٚ گژھِ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ مےٚ گژھِ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ I am thirsty. مےٚ چھِ ترٛیش لٔجمٕژ۔ مےٚ چھِ ترٛیش لٔجمٕژ۔ Can I have some water, please? مےٚ ہیٚکیٛاہ چٮ۪نہٕ خٲطرٕ پونۍ میٖلِتھ؟ مےٚ ہیٚکیٛاہ چٮ۪نہٕ خٲطرٕ پونۍ میٖلِتھ؟ One rice plate and mutton curry. اکھ پلیٹ بتہٕ تہٕ روغن جوش۔ اکھ پلیٹ بتہٕ تہٕ روغن جوش۔ A cup of tea. اکھ کپ چاے۔ اکھ کپ چاے۔ A plate of kebabs. اکھ پلیٹ کباب۔ اکھ پلیٹ کباب۔